اے ٹھیلایا اویز ہا کُلِس کَتہِ کَتہِ ٹھیلا اویز ہا کُلِس یہِ نہ کینٛہہ اَسہِ رَٹُن ژٕ کھول تہ ژٕ کھول یہِ اَتھ منٛز کیاہ یہِ چھِ ہیجِن وٕنکیٚس اَسہِ اولا سرپرایز اے ولا کِتھ ہا لوٚگ وقت ہا کوٚر خۄدایَن زٲر آز ولا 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 وٕچھو کیاہ چھُ یتھ منٛز مگر اتہِ چھا اَستان تہِ آ ییٚکیاہ گوٚو اَستان شاید شاید یا تارِ منٛز بنٛد نہ سا ہٲیِن سا اَتھ کیاہ چھِ کاو یتھ منٛز کاو پَتہٕ کوٚرا بنٛد بوٗزتھا سرفراز لے خۄدایا رحم لے أمِس ہا ییٚتٮ۪تھ کیٛاہ تھانۍ ژٕ وٕچھ اَتھ سۭتۍ چھُکھ نا ہے کیٛاہ چھُ زار ہیوٗ بٔرِتھ کیٛاہ سرفراز اولا بایا یہِ کیٛاہ دٔلیٖلا بایا یور کۄکُر یِنٕے چھِ مُشکِل چھُنا پَتہٕ ٹھیلَس منٛز آسُن یَتھ کیٛاہ کَرو ژھٕنو نہ یَلہٕ دٲرِتھ حظ وۄنۍ بٔلکٮ۪ن کٲنٛسہِ اوسُکھ کوٚرمُت کیٚنٛہہ بایی بایی خۄدایا رحم خۄدایا رحم یہِ چھِ برٛنوار ہیجَن ٲسۍ أسۍ وٕنکیٚس أسۍ کھٔتۍ اچانکٕے یَپٲرۍ کُلِس اوس اَویزان یہِ ٹھیلہٕ اَسہِ دوٚپ أسۍ وٕچھو یہِ کیٛاہ چھِ اَسہِ کھوٗل وۄنۍ یہِ تہٕ اَتہِ اوس کۄکَر کوٗت اَسہِ گوٚو گۄڈٕ شَک یہِ چھُ کاو مگر یہِ چھُ کۄکُر کرٛہُن ہے کرٛہنِس کۄکرَس چھا تٲویٖز گژھان خبر کُس بِچار اوس عذابَس سُنیل سُنیل ہوکُر وٕچھُن چھُنا جانوَر مےٚ چھا کیٛاہ یُس زَن نِوان أمِس بٔرِتھ یَپٲرۍ چھُنا گَردَنۍ کِنۍ کرٛہُن مگر گوٚوا بِچار خبر کُس آزاد مگر لیٹ نہ ییٚتہِ چھُنا أمِس ژےٚ خبر کیٛاہ گَردَنۍ منٛز وَل دٔر ہا دٔر گَردَن أمِس گَردَن أمِس دٔر شیشتٕر ہِش أمِس حظ چھِ أچھی پھاٹرٲمٕژ یو خۄدایا رحم ہے وٕچھا یہِ چھا نیوٗل ییٚتہِ چھُنا أمِس آے خبر کیٛاہ بَلاے بوٚرمُت ژٕ یی اوٗرۍ ہے بَلا ژٕ یی اوٗرۍ وۄنۍ کیٛاہ کَروس ژھٕن دٲری ژھٕن بۄن کُن وۄنۍ چھا کھے کانٛہہ یا خۄدایا خۄدایا رحم ہے وٕچھا یہِ چھا نیوٗل ییٚتہِ چھُنا